اسہِ حظ چھُ ییٚتٮ۪ن ییٚمہِ وَتہِ ہُنٛد کٲفی مُشکِلات گژھان، خاص کر اوٚبرَس منٛز. تُہۍ وٕچھتو ییٚتٮ۪ن کیٛاہ وَتھ چھِ یہِ تہٕ ییٚتٮ۪ن کانٛہہ مُشکِلات چھِ. ییٚتٮ۪ن حظ چھُ گژھان اٮ۪کسِڈٮ۪نٛٹ کُنہِ تہِ وِزِ، ییٚمہِ تہِ وِزِ أسۍ یَپٲرۍ پَکان چھِ، یَپٲرۍ حظ چھُ یہِ روڈ گوٚمُت. مطلب یورٕ چھُ زٔمیٖندار أکیٛاہ یورٕ وَسان یہِ چھَمب یِوان بۄن ؤسۍ ؤسۍ، تہٕ یِم مُشکِلات گٔژھۍ نہٕ اَسہِ یِنۍ کِہیٖنۍ. یہِ سایڈَن یہِ وال یِن دِنہٕ یُتھ نہٕ یَتھ مُشکِلات آسہِ یَتھ وَتہِ گژھان أسۍ پَکُن کِہیٖنۍ. یہِ حظ چھُ واریاہَن گامَن رَلاوان، یہِ چھُ واریاہَن، گاندَربَلَس، کۄرگَس، پِرپوٗرِس، گاموٲرِس، پرٛٮ۪تھ کُنہِ علاقَس چھِ یہِ رَلاوان. ڈَب، سرینگر آسہِ گژھُن، یَپٲرۍ گژھُن آسہِ تَپٲرۍ چھِ یہِ رَلاوان. مےٚ حظ چھُ ناو محموٗد احمد رٲتھٕر، بہٕ چھُس بَسان واکوٗرا. أسۍ حظ چھِ گُزٲرِش کَران مُتلَق حٲکمَن، اَسہِ کٔرۍتو ییٚتٮ۪تھ یہِ تھوڑا یہِ سالو یہِ مَسلہٕ، تہٕ باقٕے چھُ اَسہِ ٹٮ۪نشَن وال تہٕ بیٚیہِ اگر یِمَن برٛٮ۪سٹ وال. یُس یہِ زٔمیٖن چھِ یَپٲرۍ یہِ چھُ وَسان روٗدَس رَبہِ منٛز، یہِ چھُ وَسان گژھان یَتھ اِروجَن گژھان یَتھ، پَتہٕ چھِ یَتھ رِکِنۍ گژھان یَتھ سَڑکہِ. یَپٲرۍ چھِنہٕ ہٮ۪کان پایدٔلۍ اِنسان تہِ پٔکِتھ کِہیٖنۍ تہِ، گاڑٮ۪ن چھِنہٕ ذِکرِ. أسۍ حظ چھِ مُتعلِق حٲکمَن گُزٲرِش کَران کہِ اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ کٔرۍتو اَسہِ یَتھ سَڑکہِ کٲم، تہٕ اَسہِ چھُ یِہوٚے اَکھ آلٹَرنیٹِو چھِنہٕ اَسہِ بیٚیہِ کٕہٕنۍ کہِ مطلب أسۍ گژھو گاندَربَل، تھوڑا نِیرٮ۪سٹ پے ہے اَسہِ یَپٲرۍ، تہٕ اَسہِ گٔژھ یہِ کٲم گژھٕنۍ. تۄہہِ وٕچھو پانہٕ تہِ یَتھ کوٗتاہ دَباو چھُ ٹرٛیفِکُک، وٕچھو تۄہہِ ییٚتہِ چھِنہٕ بَنان سایڈ نہٕ دیُن، کینٛہہ نہٕ دیُن. وٕنکیٚنَس تہِ وٕچھو تُہۍ أکِس گاڑِ چھِ یِوان، یِمَن چھُ پیٚوان رُکُن. گۄڈٕ چھُ پیٚوان مطلب یُس پالوے نَفر آسہِ تٔمِس چھُ پیٚوان گۄڈٕ دوٗرے بِہُن، دوٗر پَہنَس اَدٕ نیرِ حظ گٲڑۍ. اَسہِ حظ چھُ درخاست روٚمُت وٕنیُک تام گوٚو نہٕ گور اَتھ کِہیٖنۍ. 2022 منٛز حظ چھُ اَسہِ ترٛوومُت. اَتھ گوٚژھ ٹھیٖک گژھِ. ییٚکیٛاہ نَم چھِ یِوان، گوٗر چھِ یِوان، یِم چھِ سانیو گرو منٛز دۄد تُلان، تہٕ اَتہِ چھُنہٕ اَسہِ تہِ بَنان پَکُن پَتہٕ کِہیٖنۍ. ییٚلہِ یِم گٲڑۍ چھِ پَتہٕ یِم سایڈَس تھاوان دوٗرِ، اَتہِ چھُ پیٚوان اَسہِ پَکُن اورٕ یورٕ.